پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ مسئلہ کشمیر پائیدار بنیادن پٮ۪ٹھ أنٛزراونہٕ ورٲے نہ ہیٚکہِ جنوبی ایشیاہَس منٛز پائیدار امن قٲیِم سپدِتھ تہٕ نہ ہٮ۪کن پاک بھارت تعلقات کُنہِ تہِ صورتہٕ بہتر سپدِتھ، تِکیازِ مسئلہ کشمیر ییٚتہِ کٲشرٮ۪ن ہٕنٛدِ حقِ خود ارادیتُک معاملہٕ چھُ، تتہِ چھُ مسئلہ کشمیرُک حل نہ سپدُن پاک بھارت کشیدٕ تعلقاتن ہُنٛد اصل تہٕ بنیٲدی وجہ تہِ، تِکیازِ بھارت ییٚلہِ مسئلہ کشمیر ہٮ۪تھ اقوام متحدس منٛز گوٚو، اقوام متحدن کرِ مسئلہ کشمیر حوالہٕ درجن واد قرارداد پاس۔ تہٕ یِمن تمام قراردادن منٛز آو نہ صرف کٲشرٮ۪ن ہُنٛد حقِ خود ارادیت تسلیم کرنہٕ، بلکہ پاکستان تہِ آو مسئلہ کشمیرُک اکھ اہم فریق تسلیم کرنہٕ۔ لہذا مسئلہ کشمیر حل نہ سپدن کِنۍ چھُ دۄن نیوکلیر مُلکن پاکستانس تہٕ بھارتس درمیان مُژُکری تہٕ کشیدگی منٛز دۄہ کھۄتہٕ دۄہ ہُرٮ۪ر پٲدٕ سپدان۔ مسئلہ کشمیر چھُ وۄنۍ عملاً اکھ نیوکلیر فلیش پوائنٹ بنیومُت۔ مسئلہ کشمیر حوالہٕ بھارتٕچ ہٹ دھرمی تہٕ ٹھٔرۍ پٲدٕ کرنٕچ ہرگاہ سٮ۪ٹھاہ پرٛٲنۍ تہٕ زیٖٹھ تٲریٖخ چھِ، تاہم نریندر مودی حکوٗمتہٕ 5 اگست سنہٕ 2019 کہِ غٲر جمہوٗری تہٕ یک طرفہٕ اقدام پتہٕ ییٚمہِ انمان مقبوض جوٚم تہٕ کٔشیٖرِ ہٕنٛز ڈیموگرافی تبدیٖل کٔرِتھ مسئلہ کشمیرٕچ عالمی سطحس پٮ۪ٹھ تسلیم کرنہٕ آمٕژ متنازعہ تہٕ حل طلب حیثیت ختم کرنٕکۍ یچھ منصوٗبہٕ بھارت مقبوض جوٚم تہٕ کٔشیٖرِ منٛز ورتاوان چھُ، سُہ چھُ سیٚدِ سیوٚد عالمی قوانیٖنن تہٕ کنونشن سۭتۍ سۭتۍ دُطرفہٕ معاہداتن ہٕنٛز تہِ سنگین خلاف ورزی۔ مودی سٕنٛز ہند انتہا پسند بھارتی حکوٗمت چھِ اکہِ طرفہٕ ظٲلمانہٕ فوجی طاقتہٕ کہِ ذٔریعہٕ کٲشرٮ۪ن ہٕنٛزِ حقِ خود ارادیت تحریک دباونٕچ کوٗشش کران، دوٚیمہِ طرفہٕ چھِ نام نہاد انتخاباتو ذٔریعہٕ مقبوض جوٚم تہٕ کٔشیٖرِ منٛز اکھ لورِ دستار حکوٗمت قٲیِم کٔرِتھ مقبوض جوٚم تہٕ کٔشیٖرِ ہٕنٛدِس تنازعس بھارتُک أنٛدرِم تہٕ انتظٲمی مسلہٕ ظٲہِر کرنٕچ تہِ منصوٗبہٕ بندی کرنہٕ یِوان۔ مگر بھارت ہیٚکہِ نہٕ ظٲلمانہٕ فوجی ظُلم و بربریت تہٕ سیٲسی سامرٲجی حربو ذٔریعہٕ کٲشرٮ۪ن پننہِ حقِ خود ارادیت کہِ مطالبہٕ نِش کُنہِ تہِ صورتہٕ دستبردار کٔرِتھ۔ کٲشِرۍ ہرگاہ پننہِ وطنٕچ آزٲدی باپتھ جدوجہد جٲری تھاونہٕ حوالہٕ پُرعزم چھِ، تاہم عالمی برادری پزِ مسئلہ کشمیرٕچ حساسیت مدنظر تھٲوِتھ جنوبی ایشیا بلکہ پائیدار عالمی امنہٕ باپتھ مسئلہ کشمیر پائیدار بنیادن پٮ۪ٹھ أنٛزراونہٕ باپتھ پنُن مؤثر کردار ادا کرُن۔